خۄجہِ صٲب، أتھۍ چھُکھ سا؟ اہن حظ، آ، ؤلِو، ؤلِو، ؤلِو۔ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام، ٹھیٖکھٕے چھُکھ؟ اَصٕل کاکا، اَصٕل پٲٹھۍ چھُکھا؟ کیٛاہ دٔلیٖل آسٕے؟ ژٕ کِتھا کٔنۍ لوٚگُکھ یور؟ آ، کامہِ رژھا اکھ پیٚیہِ مےٚ۔ کیٛاہ کٲم، خٲرٕے اوسیا؟ اہن حظ، خٲرٕے حظ اوس، مَزٕ تھاو ضوٚرَتھ۔ کیٛاہ مَدتھا، کَمہِ قٕسمہٕ، کیٛاہ خٲرٕے چھُیا؟ اہن حظ، خٲرٕے حظ چھُ، نیٚچوۍ زٕ ٲسِم نہ حظ۔ اچھا۔ تِمن اوسُم خانٛدر۔ اچھا۔ تَمہِ خٲطرٕ اوسُم مَدتھا ضوٚرَتھ۔ تَوَے کیٛاہ کَرے ژےٚ بہٕ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ، ہے؟ اَوا، خۄجہِ صٲب حظ چھُ وۄنۍ حظ، خۄدایَن چھُو تُہۍ جان کٔرمٕتۍ وۄنۍ۔ دیُن مَٹچِرا وَلہ، خۄدایا کَرِ سہلٕے۔ بیٚیہِ ٲسِو حظ تُہۍ ٹھیٖک؟ بیٚیہِ اوسکھا ٹھیٖک؟ اَصٕل پٲٹھۍ اوسکھا؟ شُکُر حظ، شُکُر حظ۔ ہَتہٕ حظ ہُمَن نیٚچی چھِم نا، نیٚچی زٕ۔ اچھا۔ اگر حظ تِمَن خانٛدر کَرٕ، اچھا۔ تِم حظ ژَلَن خبر کَتھ اَنٛدَس۔ اچھا۔ وۄنۍ ووٚن أکۍ بیٚکۍ حظ ووٚنُن جان مَشوَرا، دوٚپُکھ، یِمَن ژھٕن تہٕ کٔرِتھ۔ اچھا۔ تَوَے دوٚپ آیَس وۄنۍ ژےٚ نِش۔ وۄنۍ آکھا مےٚ نِش۔ سمجھوا؟ ؤنِو حظ۔ دوٚپمَے اَکھ چیٖز۔ وَن حظ۔ ژےٚ کیٛاہ چھُے وۄنۍ ضوٚرَتھ؟ آ، یِہوٚے نہ حظ رۄپیَس 10-30 ساس۔ اہن حظ، 10-30 ساس۔ گۄڈٕ چھُکھ آسان دۄہَے، کیٛاہ کٲمہ کارا کٔرۍزِ، وۄنۍ ہا کَرَے بہٕ مَدَد۔ اہن حظ۔ گۄڈٕ دِمہٕ زٔمیٖنَس 8-10 مَرلہٕ آسَے۔ مےٚ حظ دوٚپ پَتھ کُن گوٚژھُکھ روزُن توتہِ کینٛہہ۔ تَلہ ژےٚ کَتُک یہِ چھُے وۄنۍ تِمَن؟ وۄنۍ یہِ ژٕ گژھکھ نا آزاد۔ یہِ حظ چھُ مٲلِس آسان آش بَچَس پٮ۪ٹھ۔ اگر میون مانکھ، اے ڈاکھ گژھِ نہ خبرا مےٚ اوسُے کیٛاہ تام ییٚتہِ۔ وۄنۍ چھَنہٕ پَتہ، بوٗزتھا؟ گۄڈٕ أنِتھ ژےٚ تہِ مےٚ سختی۔ کِنہٕ خرچاوَکھ تِم مَرلہٕ پانٛژھ شےٚ؟ وَلہٕ حظ، پَتہٕ حظ وٕچھو تَمیُک تہِ۔ تَلہ یہِ گٔنٛزراو رَٹو۔ رَٹو۔ کَرو أسۍ، مگر کامہِ دۄہ پانٛژھ شےٚ کیٛاہ بَچہِ تہِ تیُتھ باغَس۔ اَدٕ حظ، کینٛہہ نہ حظ چھُنہٕ۔ بوٗزتھا؟ خۄداے تھٲینو حظ صحت۔ میا سُلجوا۔ ؤنِو حظ۔ اگر وۄنۍ مشورٕ یی نا، ییٚلہِ وٕچھِ بہٕ دٔچھِنۍ کھووٕرۍ کینٛہہ، اہن حظ۔ مےٚ تہِ چھِی نہٕ گرِ کینٛہہ۔ کَرٕ بہٕ وۄزُم وَرُد ژےٚ سۭتۍ، کَرٕ بہٕ کینٛہہ تِم زٔمیٖن دَہ مَرلہٕ دِکھ مے جان ؤستی۔ بہٕ یِمَے ژٕ کیٛازِ حظ روزان آلوَس قرضَس تیٚلہِ۔ تَل؟ یِم حظ چھِ 25,000۔ یارٕ بہٕ ٹھیٖک حظ چھُ، کَر نِباو حالَس کٲم، بوٗزتھا؟ اہن حظ۔ اگر ہۄ مشورٕ یی نا، اہن حظ۔ قرضَس تَل کیٛازِ روزَکھ؟ وَلہٕ حظ، ییٚلہِ ضوٚرَتھ پیٚیہِ، بہٕ واتہٕ بیٚیہِ یوٚتُے۔ بہٕ نہ حظ چھُس نہٕ اورٕ یورٕ گژھان، مےٚ ٲس یہِ زٔمیٖنہٕ کھارٕے کھٮ۪تھ ژےٚ پیٖنٛتہِ پیٖنٛتہِ۔ کینٛہہ چھُ پَرواے، گٔے کوٚت، أتی چھےٚ مے نِش چھے۔ وۄنۍ دِزِ کامہِ دۄہ 500 بیٚیہِ تِم مَرلہٕ پانٛژھ شےٚ، تِم دِکھ مے تہٕ کینٛہہ چھُنہٕ پَرواے۔ اَدٕ حظ، کینٛہہ نہ حظ چھُنہٕ۔ اَدٕ سا نیر رۄبَس حوالہٕ، نیر خۄدایَس حوالہٕ۔ رَژھِ رَژھِ کھٮ۪مہٕ بہٕ أمِس سٲلِم، یہِ کَرَن بہٕ کنٛگال۔ فِکرِ تارَس خۄجہِ صٲب کَس چھِ وَنان؟ مےٚ حظ چھُ خۄجہِ ناو خۄجہِ۔ أمِس ہا کَرٕ بہٕ ڈیٚنٛگہِ چھَم أتھۍ سۭتۍ۔ ہے، ٹوٹھا ٹھیٖک چھُکھا؟ اَہَن حظ، ٹھیٖک پٲٹھۍ حظ، ژٕ چھُکھا گوٚبرا ٹھیٖک؟ اَہَن، اَصٕل پٲٹھۍ۔ سیٖد صٲبا کَپٲرۍ اوسُکھ؟ ہے، بہٕ اوسُے کالیج۔ کیٛازِ خٲرٕے اوسا؟ اَہَن، خٲرٕے ہا اوس۔ پَرنہِ اوس کانٛہہ پَرنہِ؟ اورٕ چھا کَم گرم؟ اچھا، یہِ کیٛاہ چھُکھ چٮ۪وان؟ یہِ کیٛاہ چھُ؟ یہِ چھا ہے، یہِ گرم چھُنا، وۄنۍ ہا دوٚپ مےٚ مٔنٛزۍ کَرو تھوڑا ہے، یہِ چھا توٚت؟ نا، یہِ چھُ ٹھنٛڈَے۔ اچھا، اچھا، گَٹا؟ نہ، ٹھنٛڈٕ، ٹھنٛڈٕ۔ گَٹا، داغ گژھان، بہٕ نا بوزان گوٚب پَتہٕ۔ پَتہٕ گژھان، یہِ چھُ گژھان، ییٚلہِ ایجِڈ چھُ گژھان، پَتہٕ چھُ یہِ گژھان۔ ژےٚ چھِ ژاسٕے، وَلہٕ بہٕ نِمَتھ گاڑِ منٛز۔ ہے، نہ، کینٛہہ نہ چھُنہٕ۔ وَلہٕ وۄنۍ پرٛابلِم ما گژھِ؟ کِہیٖنۍ چھُنہٕ پَرواے گوٚبرا، دوٚپمَے اَکھ چیٖز، سُہیل صٲبا۔ ژٕ کیٛاہ چھُکھ یورٕ ڈِسکو ہیوٗ نَژان ہیوٗ، کیٛاہ دٔلیٖل؟ ہے، یہِ چھُ ہونی سِنٛگھ۔ کیٛاہ ہوٗن، کیٛاہ ہوٗن سِنٛگھ؟ ہونی سِنٛگھ، ہونی سِنٛگھ۔ ژٕ کیٛاہ گوٚو ہوٗن سِنٛگھ؟ مےٚ نہ چھُنہٕ پَیی آسان۔ ہونی سِنٛگھ ہا سِنٛگر۔ After ہٮ۪نٛگا، ہٮ۪نٛگا۔ We are called ژٕ چھُکھ کیٛاہ تام تیز ہیوٗ گوٚمُت۔ This is our defense. کیٛاہ دٔلیٖل گوٚبرا؟ دوٚپمَے ہا ٹوٹھا۔ اَتہِ دِتا رۄپیہِ 1000۔ ژےٚ کَتھ کیٛاہ چھُے دۄہَے دۄہَے آسان پونٛسہٕ؟ بہٕ کَرا اوسُم۔ ہتو۔ مےٚ ہسا اوس، مےٚ اوس گژھُن فرٛٮ۪نٛڈ سۭتۍ ہا اور کرامنگر۔ ہتا مےٚ ہا ٲسۍ پونٛسہٕ کینٛہہ گوٚبرا، تِم نی نا أمۍ سُلہٕ چوان زٔمیٖنَس 10 مَرلہٕ ہٮ۪ژمٕژ نا۔ سُلہٕ چوان ہا، سُہ اوسا بیٚیہِ آمُت؟ 25,000 دِتمَے نا تَس۔ 25,000؟ ہے، اَنہٕ بَستہٕ ژَٹَس بَستہٕ۔ فِکرِ تارَس سُہ خۄجہِ صٲب کَس چھِ وَنان۔ وۄنۍ وٕچھ تا۔ یہِ حظ چھُس بہٕ چانہِ موٗجوٗب کَران۔ مےٚ ٲسی پونٛسہٕ کینٛہہ، رَٹہٕ بہٕ رۄپیہِ 1000 کھنٛڈ۔ دِتا رۄپیہِ 1000 ہا۔ سُہیل صٲبا۔ وَن ٹوٹھا۔ مےٚ چھِ 1000 کھنٛڈ، مگر یِمَن ہا ژَٹہٕ بہٕ بَستہٕ أمِس سُلہٕ جوس۔ تمام غریٖب مارَکھ۔ جانا گوٚو۔ ییٚتہِ کٲنٛسہِ زٔمیٖنہٕ مَلَر سۄ کھٮ۪مہٕ بہٕ، سُہ تھاوَے بہٕ ژےٚ۔ بوٗزتھا؟ آ، ٹھیٖک حظ۔ رَٹ یہِ رۄپیہِ 1000 چھِ، گژھ کَرو۔ أسۍ۔ ووٚن دوٚپمَے یہِ ووٚن، نیر ژٕ گوٚبُر میون۔ نیر سا، نیر سا، نیر سا، نیر سا۔ ژٕ چھُکھ مےٚ رَچھان صحیح نیر ٹوٹھا۔ کَرو أسۍ، کَرو أسۍ۔ یہِ سُلہٕ چھُ، بوٗزتھا؟ تَپٲرۍ دِژ بۄنہٕ کَنہِ نظرا، اختیار آوُٹ۔ وَلہٕ بہٕ سوزَن مٔہنیوٗے۔ قبضہ کٔرۍزٮ۪س قبضہٕ۔ نیر ژٕ، تَتھ تھاوٕ بہٕ مٔہنِوِس ہٲوِتھ، سُہ تھاوِ بیر ویر ژٕ تھاوُن قبضہٕ کٔرِتھ۔ اَہَن۔ ٹوٹھا بہٕ نیرے، ہاں؟ نیر، اللہ تعالیٰ سوال۔ نیر، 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 نیر۔ کر عٲش میانہِ زندگٲنی۔ ہے، دوٚپمَے ہا، یہِ نہ چھُے نہٕ سۄ کَتھ۔ اللہ تعالیٰ ہَن بوٗز، مےٚ کوٚر آز کامہِ دۄہ ٹھیٖک۔ بوٗزتھٕ، میٛانہِ خۄدایہِ ییٖژاہ ییٖژاہ آسان سوٗزُن یِمَن غریٖبَن ناشتہٕ فاش۔ میٛانہِ پروردگار، مےٚ تھاو خۄش۔ ہے، خۄجہِ صٲب، وٲتۍ چھُکھ سا؟ آ، ییٚتہِ چھُس، ییٚتہِ چھُس، ییٚتہِ چھُس۔ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام، کیٛاہ حظ زُلہٕ کاکا، ٹھیٖکٕے چھُکھا؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ اَصٕل پٲٹھۍ ہا؟ آ، شُکُر، شُکُر۔ أنٛدرٕ اوتھا کینٛہہ کٲمہ کارا؟ آ، شُکُر، شُکُر، أنٛدرٕ اوتھا، أڑ ہنا پیٚیہِ پَرَے۔ خبر کیٛاہ؟ یہِ اوس نا چون نیٚچوٗ آمُت فرزند۔ اچھا، سُہیل صٲب۔ آ، اچھا، اچھا، تٔمِس دِتۍ مےٚ تِمن 10 مَرن یہِ کاکد۔ دِتسا؟ اہن حظ، آ۔ چلو، ٹھیٖک کوٚرُتھ۔ یِمے چھےٚ کامہِ آسان کرنہِ۔ ژٕے زانان چھُکھ، ژٕے چھُکھ اَصٕل۔ نہ، مےٚ دوٚپ خۄجہِ صٲبَس آ، سۭتۍ ژٕے چھُکھ جان، خۄدایَن کوٚرمُت رُت۔ تھاوٕنۍ۔ آ، توٚگُم، توٚرُم فِکرِ۔ مۄکلیو أمِس نِش سٲلِم۔ وۄنۍ نہ چھُنہٕ پانہٕ أمِس نِش کِہیٖنۍ۔ وۄنۍ کیٛاہ دِیہِ؟ أمِس کیٛاہ روٗد شِکَس لَدَس؟ یہِ کوٚر مےٚ صاف۔ وۄنۍ لاگَن بہٕ یہِ تَتھ طوٗفانَس فِکرِ دارَس کھَس۔ خۄجہِ صٲب، خۄجہِ صٲب چھُنہٕ شاید بوزان کینٛہہ۔ ہے، ژےٚ کریوتھ مےٚ پرٛاہ۔ کیٛاہ دٔلیٖل؟ ژٕ کر آمُت یور؟ مےٚ حظ گوٚو پار آمُت۔ کیٛاہ ژےٚ مےٚ کَن کَجے؟ ژےٚ پیٚیا ترٛٹھ؟ ژےٚ حظ کَرے آلو 100 مَرٕ۔ ہے، ژےٚ مےٚ پھرٛٹھ کوٚرُتھ، مےٚ نَے وانٛٹھٕے چھُنہٕ کُنہِ۔ وۄنۍ غلطی حظ گٔیہِ۔ ہتا گٔے کیٛاہ ژےٚ؟ غلطی۔ وانٛٹَے چھَم دَگ پانَس۔ وَلہٕ سہل حظ چھُ۔ اچھا، وۄنۍ کَتہِ اوسُکھ؟ وَن، وَن کَتہِ اوسُکھ؟ ژےٚ نِش حظ آیَس۔ کیٛاہ دٔلیٖل؟ خٲرٕے اوس یا؟ اہن حظ، حاجتس پیٚیَم بیٚیہِ ضوٚرَتھ۔ کیٛاہ حاجت پیٚیہِ؟ کیٛاہ، کیٛاہ؟ رۄپیَن ساسَن پانٛژَن ٲٹھَن حظ۔ آ، لوگا نار یِمَن رۄپیَن۔ بہٕ ہا اوسُس سونٛچان بدلٕے کینٛہہ کارا کَرَکھ۔ بوزکھا میون مشورٕ؟ ؤنِو حظ، یہِ بہتر گژھِ۔ ہے؟ تیٚلہِ کَرَکھ نا ژٕ کٲم؟ وَن حظ۔ وَلے رُت مشورٕ۔ وَلہٕ حظ، ٹھیٖک گژھِ۔ نہ، آ، ٹھیٖکھٕے گژھِ۔ ژٕ کَڑَکھ نا لون؟ لون حظ؟ تَتھ کوٗتاہ چھُ مےٚ گژھُن؟ ہتا ژےٚ چھُے گژھُن لونہٕ دفتر۔ بینکَس پٮ۪ٹھ ہا، بینکَس پٮ۪ٹھ۔ سُہ کَتہِ حظ چھُ دفتر آسان؟ ہے، گژھ ژٕ کماپورِ بۄنہٕ کَنہِ چھِ چرایہِ منٛز نیرو۔ کماپورِ حظ؟ چرایہِ منٛز چھِ تٔتۍ نَس۔ گاڑِ چھِ حظ پَکان تور؟ تور حظ چھِ پَکان، ریڈٕ تور، ژےٚ کیٛاہ چھُ کَرُن؟ کھَس ٹانٛگَس، نیر۔ وۄنۍ دِیِو حظ نقدٕے تام، وۄنۍ کَتہِ گژھٕ بہٕ حظ؟ ہے، وۄتھٕ کۄٹھٮ۪ن پٮ۪ٹھ، گرِ بِہِتھ کیٛاہ بَنی؟ کۄٹھٮ۪ن چھے یا ترٛٹھ، گژھٕ کۄٹھٮ۪ن پنٛنٮ۪ن پٮ۪ٹھ کھڑا۔ توتہِ گوٚژھ نہٕ حظ گۄڈٕ کینٛہہ آسُن۔ ہے، نہ، نیر وۄنۍ کَڑٕ یِہوٚے کٲم، وۄنۍ مہ نہ کَڑٕ لونا وونا، نیر۔ اَدٕ حظ، أنِو۔ نیر، نیر رۄبَس حوالہٕ، نیر، نیر، نیر کوٚر مےٚ کھالہِ ذٔلیٖل، نیر، نیر۔ خۄجہِ صٲبَن دیُت وۄنۍ جان مشورٕ، کۄٹھٮ۪ن پٮ۪ٹھ گژھ کھڑا۔ وۄنۍ گژھے بہٕ کۄٹھٮ۪ن پٮ۪ٹھ کھڑا۔ وۄنۍ چھُ مےٚ کَتھ تام دفترَس گژھُن، لونہٕ دفترَس، خبر کَتھ شِنایہِ مغلَس منٛز چھُ یہِ۔ گۄڈٕ گوٚژھ نہٕ یَتھ دورَس منٛز اَن پَڑھ تہِ روزُن کانٛہہ۔ وۄنۍ چھِ مےٚ دفتر ژھانٛڈٕنۍ، معلوٗم کَرٕنۍ۔ وۄنۍ چھُس گٲو لیٚچھِ مےٚ یہِ دوا، سۄ کَمہِ سۭتۍ مَرِ؟ سۄ کیٛاہ سا مَرِ بَٹھٕ گاسہٕ سۭتۍ۔ آ، بِلکُل۔ بیٚیہِ کیٛاہ سا؟ أنٛدٕرۍ ہۄلہٕ ۂج۔ یہِ گژھٮ۪س کھادِ سۭتۍ۔ کھادے ٹھیٖک چھَس۔ آ۔ السلام علیکم بینک منسٹر صٲب۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھُکھ حظ؟ ٹھیٖک پٲٹھۍ۔ اَصٕل پٲٹھۍ۔ مےٚ حظ اوس لون اَکھ ضوٚرَتھ۔ ہے جناب، یہِ چھُنہٕ بینک کینٛہہ۔ اُکنُے پَہَم روز، اُکنُے پَہَم۔ ہے کیٛاہ، مےٚ ہسا اوس لون اَکھ ضوٚرَتھ۔ لون سا؟ اَہَن حظ، آ۔ ژےٚ کوٚرُتھ نا نیٚبرٕ کَنہِ بورڈ؟ اَتہِ سَمکھیوم چۄبرا اَکھ۔ یہِ چھا اینِمل؟ یِہوٚے چھِ بینک منسٹر۔ نیٚبرٕ کَنہِ پوٚرُتھ نا بورڈ، یہِ چھا اینِمل ہسبنڈری؟ ہے، اَسہِ کَتہِ حظ اوس تیوٗت گاش؟ یہِ چھِ ویٹرنری۔ ویٹرنری؟ اَدٕ کیٛاہ چھا؟ تہِ کیٛاہ گوٚو؟ ویٹرنری، ییٚتہِ چھِ گُپنن وُپنن علاج کران۔ گُپنن؟ آ، آ۔ وۄنۍ کوٚت حظ چھُ مےٚ گژھُن؟ آ، گۄڈٕ چھُکھ ژٕ، ژٕ بٕڈیومُت چھُکھ، ژےٚ کیٛاہ چھُے لونَس کَرُن؟ ہَتہٕ ہُم لونڈٕ ٲسِم نَکھٕ والٕنۍ۔ وۄنۍ چھُے ژےٚ لونٕے بَناوُن؟ اَہَن حظ، آ، مےٚ وَن تہٕ مےٚ کَپٲرۍ چھُ گژھُن، وۄنۍ ؤنۍ تو تُہی۔ ژٕ کَرَکھ کٲم، ہُتَن چھُے نا موڑ۔ آ، آ۔ بٕتھِ نیرَکھ ژٕ کھووُرۍ۔ اچھا۔ کیٛاہ واتَکھ؟ آ۔ کھووُرۍ، بٕتھِ نیرَکھ دٔچھِنۍ۔ اچھا۔ دٔچھِنۍ چھِ کوچہِ اَکھ یِوان، اُکنُے پَہَم روز۔ اچھا۔ دٔچھِنۍ چھِ یِوان کوچہِ اَکھ۔ اَہَن حظ۔ بٕتھِ نیرَکھ سیوٚدُے۔ سیوٚدُے۔ آ، بٕتھِ یی نا بَر۔ آ۔ اَژَکھ بَرٕ سیوٚدُے۔ اچھا۔ یُتھُے بَرٕ سیوٚدُے اَژَکھ، تَتہِ چھِ اَلمٲرۍ۔ نہ، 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 سُہ چھُ یَلَے۔ تَتہِ چھِ اَلمٲرۍ۔ اَدٕ حظ۔ تَتھ منٛز چھِ قرآن، آ۔ تَمہِ کُے قسم چھے نہٕ مےٚ پَیی ژےٚ کوٚت چھے گژھُن۔ ہاں؟ اَدٕ حظ، ڈاکٹر صٲب دِ تیٚلہِ اِجازت۔ نیٖرِو، نیٖرِو رۄبَس حوالہٕ۔ غلطی چھےٚ سٲنی، ییٚمۍ نہٕ پوٚرمُت چھُ۔ کینٛہہ پرواے چھُنہٕ، کینٛہہ پرواے چھُنہٕ۔ اَدٕ حظ، بِہِو تیٚلہِ۔ نیر، اللہ تعالیٰ دیٖنے پہاڑٕ پٮ۪ٹھ بۄن دٲرِتھ۔ آ، یہِ کیٛاہ سا چھُ؟ نیر۔ صُبحٲے کران۔ گۄڈٕ چھُ یہِ بِچار لوٚگمُت تاونَس، سیوٚد سادٕ نفرا۔ ہے، تَل سا یوٗرۍ یہِ۔ مےٚ چھُکھ حظ وَنان۔ آ، یوٗرۍ گۄڈٕ۔ شوٹھس گٔیَس بے ادبی کانٛہہ۔ ژٕ وَن تہٕ مےٚ، ژےٚ کَتھ کیُتھ چھُے یہِ لون؟ مےٚ حظ ٲسۍ یِم نیٚچِوۍ زٕ، ٲسِم نَکھٕ والٕنۍ۔ میون ہے مانکھ مہ بَناو۔ کنال اوسُم، سُہ ژھُنُم خۄجہِ صٲبَس کٕنِتھ۔ میون ہے مانکھ مہ بَناو۔ یہِ چھےٚ سۄنہٕ سٕنٛز ہَتہٕ کٔڑۍ، یہِ چھےٚ گژھان خۄش ۂژِس منٛز تھاوٕنۍ۔ سۄنہٕ سٕنٛز حظ؟ آ، یہِ گٔے سۄنہٕ سٕنٛز ہَتہٕ کٔڑۍ۔ یَپٲرۍ چھَم نہ حظ مجبوٗری۔ بہٕ حظ چھُس وٕنکٮ۪س کۄٹھٮ۪ن پٮ۪ٹھ ووٚتھمُت۔ ہے، میون ہے مانکھ مہ کَڑ۔ آ، نہ، بہٕ چھُس کۄٹھٮ۪ن پٮ۪ٹھ تیار وٕنکٮ۪س کھڑا۔ اچھا، ییٚلہِ ژےٚ مشورٕ چھُے آمُت، بہٕ کُس گوس تیٚلہِ؟ اَدٕ سا، بِہِو تیٚلہِ۔ چارٕ کیٛاہ سا گژھِ خراب۔ خبر کٔمۍ گۄناہ گارن چھِس کَن بٔرۍمٕتۍ۔ ہے، کوٚت گوکھ ژٕ؟ کیٛاہ سا؟ اورٕ ما یہِ پیشنٹا کانٛہہ؟ نہ سا، وُنہِ نہ سا آو نہٕ کٕہٕنۍ۔ نہ کٕہٕنۍ؟ نہ، نہ، نہ۔ اَدٕ سا ٹھیٖک۔ کۄکرن ما آسن پھل ترٛاوان؟ اَدٕ سا ٹھیٖک۔ اچھا۔ السلام علیکم۔ وعلیکم السلام۔ لون۔ کُس حظ لون؟ عبدالرشید لون ہا، بشیر احمد لون ہا؟ آز آس بہٕ شاید اصل وۄنۍ۔ آز گوٚو قسمت شاید بیزار۔ چھُ زٲرۍ ونان سکیٖمن ہُنٛد ناو۔ لیکھ سا بشیر احمد لون۔ بشیر احمد لون، لون نمبر 30۔ پٔکۍ، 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 گوٚو شوٹھس آز زنٛگن سوٗر۔ اوہ، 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 اوہ۔ کۄٹھٮ۪ن پرابلم، ہا؟ اوہ، اوہ، بہٕ تھوٚکُس تہِ۔ رَٹ سا یہِ سا اندر۔ یہِ آسہِ بینک منسٹر أتھۍ بِہِتھ۔ رَٹ سا نیر۔ ہے، السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ کیٛاہ سا دٔلیٖل؟ ییٚمِس چھُ، مےٚ باسان، کۄٹھٮ۪ن دود۔ بیٚہہ سا، بیٚہہ پتھر، بیٚہہ سا، بیٚہہ۔ کیٛاہ دٔلیٖل چھے؟ کڑ سا زنٛگہٕ نٮ۪بر، کڑ سا کوٚٹھ نٮ۪بر، کڑ سا نٮ۪بر۔ کوٚت سا؟ ہے، کڑٕ نٮ۪بر زنٛگہٕ، کڑٕ نٮ۪بر، کڑٕ، کڑ، کڑ، کڑ جلدی جلدی۔ ہے، وۄنۍ ٲسۍ مےٚ کیٛاہ دٔلیٖل چھے؟ ہے، مےٚ نہ حظ چھَنہٕ کینٛہہ دٔلیٖل۔ ہے، شکر۔ ہے، رامدا۔ کیٛاہ سا؟ رامدا۔ کیٛاہ سا؟ دَپا، یہِ سامان آے یوٗرۍ، یۄس یہِ ٹۄکٕنۍ چھے نا۔ شاید چھِ پٮ۪وان۔ یہِ کیٛاہ، یہِ کیٛاہ، یہِ کیٛاہ؟ اَن یوٗرۍ، اَن یوٗرۍ، اَن یوٗرۍ۔ یہِ گوٚو یہِ۔ بیٚیہِ چھُے نا سُہ، بوٗزتھا؟ سُہ چھُ یہِ آپریشن بلیڈ۔ آ، اَن سا یوٗرۍ، اَن سا یوٗرۍ، اَن سا یوٗرۍ۔ ہے، بہٕ آسہٕ اَصٕل جایہِ کِنہٕ بہٕ کوٚت آس؟ اَن سا۔ أڈِج دوٗر راونُک تہِ۔ آ، أڈِج دوٗر راونُک تہِ اَن سا یوٗرۍ، اَن سا۔ ہے، بہٕ کوٚت ژھٕنہ آس؟ ہے، بہٕ آسا صحیح وَتہِ پٮ۪ٹھ؟ ہے، پَکو یوکُن یارٕ۔ خوٗن ژوٚہنُک تہِ۔ پَکو یوکُن۔ اَن سا، اَن سا۔ خوٗن ژوٚہنُک تہِ۔ آ، اَن، اَن جلدی۔ أمِس گٔے تمام۔ لونَس چھِ حظ پٮ۪وان گۄڈٕ یی کَرُن؟ ہے، کَرو ژھۄپہٕ، أڈجہِ نہ چھے نہٕ کُنے۔ اَتھ چھِ زنٛگ پٮ۪وان گۄڈٕ بنٛد تھاوٕنۍ۔ یہِ لاگہِ یہِ۔ ییٚمِس کیٛاہ سا چھُ کَرُن اَصلی علاج؟ ہے، بیٚہہ بَرا۔ ہے، حضور، حضور، حضور۔ ہے، تُلہ یورٕ یہِ۔ ہے، تُلہ یَپٲرۍ یہِ، ہے۔ کیٛاہ سا؟ ہے، پَکھ یوٗرۍ۔ ہے، کیٛاہ اوس؟ ہے، یہِ نَے چھِنہٕ دِوان لَتھَے لاگنہٕ۔ ہے، یہِ چھا دِوان کِنہٕ مٲش؟ ہے، کَر تھَپھ، کَر تھَپھ، کَر تھَپھ، کَر تھَپھ۔ ہے، بہٕ گوٚژھ آز۔ ییٚتہِ تہِ چھُ آ، آ، تھاو یہِ، تھاو یہِ۔ لون کَڑُن۔ اَدٕ حظ، اَدٕ حظ۔ پایَس لونَس شرح گوٚژھ کَم۔ کر سا، کر سا جلدی، جلدی، جلدی۔ گٔے ژےٚ وۄنۍ فرق؟ آ، مےٚ گٔے فرق۔ بہٕ گوٚوُس وۄنۍ ٹھیٖک۔ خۄجن راوراے مےٚ سۄکھٕے۔ وۄنۍ گوٚوُس بہٕ ٹھیٖک۔ نرِ زنٛگ تھایہِ ہم پھٕٹرٲیِتھ۔ اگر مےٚ پاے آسہِ، بہٕ وَنہٕ ہا تِمن، گٔژھِو أنِو بنگٲلۍ بایی زٕ۔ وۄنۍ گوٚوُس بہٕ ٹھیٖک، وۄنۍ بیٚہمہٕ بہٕ أکسٕے جایہِ۔ اوہ، اوہ، اوہ۔ دِژ مےٚ وۄنۍ خۄجہِ صٲبَس نِش بیٚیہِ گژھنہٕ، تٔمِس تارٕ بہٕ فِکرِ۔ ہے خۄجہِ صٲب، السلام علیکُم۔ وعلیکم السلام، وعلیکم السلام۔ کیٛاہ دٔلیٖل سُلجوا؟ وٕچھ حظ چٲنِس مشورس کٕم گُلۍ پھٔلۍ۔ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ وٕچھ حظ مےٚ کیٛاہ کوٚر بینک والیو۔ تِمے۔ وٕچھ حظ کیٛاہ کوٚر یِمو بینک والیو۔ ہے سُلجوا، خٲرٕے چھا، کیٛاہ دٔلیٖل؟ اوہ، وٕچھ حظ کیٛاہ حالات کٔرٕکھ۔ ہے، ژےٚ چھے کٲم گٔمٕژ پھٹو پھٹ، ژٕ چھُکھ حظ فایلے ہٮ۪تھ پکان۔ ہے، فایل حظ بنے۔ اچھا۔ مگر ایڈمٹٕچ۔ ہے، کیٛاہ ایڈمٹ؟ ہے، مےٚ حظ تھوٚوُکھ ٹکہٕ سوٗر کٔرِتھ یَتھ زنٛگہِ۔ اوہ۔ ہے، بوٗزتھا، سُلجوا۔ ژےٚ نہ چھُے نہٕ توٚگمُت گژھُن۔ ژےٚ آیا بینک اَتہِ، بینکَس پٮ۪ٹھ گوٚکھ اَتہِ؟ ہے، اَدٕ بدل حظ گوٚم شوٹھس، سۄے پھٔرٕم شاید۔ گوٚوکھ کوٚت، گوٚوکھ کوٚت؟ بہٕ حظ گٔیَس، گۄڈٕ گٔیَس أکِس، سُہ اوس ویٹرنری۔ اچھا۔ آ، دوٚیمہِ لَٹہِ گٔیَس، سُہ اوس بیٚیہِ تہِ کُس تام بَلاے واٹَن گوٚو۔ مُشراوا خۄدایا، ژےٚ چھے عدالت گٔمٕژ ٹھیٖک۔ بوٗزتھا؟ وۄنۍ کیٛاہ ژےٚ چھے کَرٕ بہٕ؟ وَتھ آمٕژ۔ وۄنۍ دِ۔ اَمے سۭتۍ بیٖٹھ ژٕ وۄنۍ سۄکھٕ۔ سۄکھٕ۔ وۄنۍ چھُیا کینٛہہ گَرِ موٗجوٗد؟ زٔمیٖنا ؤمیٖنا چھُیا کینٛہہ؟ اہن حظ، یہِ سَدٕرۍ چھَم تہٕ یہِ اگر رَٹَکھ۔ ہے، بَلایا لَگے یوٗرے دِ اَکھ۔ کھۄلہٕ، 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 ترٛاوان، ترٛاوان۔ ہے، یہِ حظ چھُ مٲلۍ سٕنٛز ٲخری نِشٲنی۔ کینٛہہ نہ چھُنہٕ پَرواے۔ ترٛاو لایٹ، ترٛاو، ترٛاو۔ ژٕ چھُکھ جان نفر، تھاو۔ اَتھ کٔژ حظ پونٛسہٕ دِکھ وۄنۍ؟ ہاں، وَلہٕ دِمَے رۄپیہِ ہَتھ زٕ ژور پانٛژھ۔ وۄنۍ ما چھُس بہٕ کامہِ لایق تہِ۔ دوٚپمَے ہا، ژٕ کَپٲرۍ اوسُکھ؟ ہے، بہٕ اوسُس یَپٲرۍ۔ کیٛاہ، خٲرٕے اوسا؟ آ، بہٕ اوسُس اَپٲری نظر۔ توتہِ، توتہِ۔ ژٕ دِ مےٚ اَتہِ پونٛسہٕ، مےٚ چھُ نٮ۪بر گژھُن۔ کیٛاہ کرنہِ؟ مےٚ چھُ گژھُن نٮ۪بر چکرس۔ کوٚت؟ چکرس ہا گژھُن نٮ۪بر۔ ہتا، ژٕ چھُکھ وَنان چکرس۔ ہے، ژٕ چھُکھ زیادٕ کرٛاس کوسچن کران۔ دِ ژٕ پونٛسہٕ۔ ہتا، ژٕے چھُکھا مول مےٚ؟ گٔے کیٛاہ؟ دِ ژٕ مےٚ پونٛسہٕ، مےٚ چھُ نٮ۪بر گژھُن۔ مےٚ نا چھی نہٕ آز، کِہیٖنۍ چھُم نہٕ۔ کیٛازِ چھی نہٕ؟ مےٚ نا چھی نہٕ آز۔ کیٛازِ چھی نہٕ؟ کِہیٖنۍ چھُنہٕ، مۄکلے، مےٚ ٲسۍ پونٛسہٕ کیٛاہ تِم نی سُلہٕ جوان۔ مےٚ دِ پونٛسہٕ، مےٚ دِ پونٛسہٕ۔ نہ، مےٚ نا چھُے۔ بیٚیہِ کر مےٚ زنان۔ مےٚ نا چھُے نہٕ، مےٚ نا ییٚتہِ زنان کَتہِ چھِ؟ دوٚپمَے، مےٚ دِ رۄپیہِ 1000۔ مےٚ نا چھُے نہٕ۔ پونٛسہٕ دِ نا مےٚ، مےٚ چھُ نٮ۪بر گژھُن۔ ہتا نیر، گژھ، گژھ، کر کٲمہ کر، وۄتھ تھوٚد، وۄتھ تھوٚد۔ ژٕ دِ مےٚ رۄپیہِ۔ معاف کر۔ ہے، سُلہٕ جمعہ۔ سُلہٕ جمعہ، مےٚ۔ ہے، خۄجہِ صٲب، بہٕ ہا۔ ژٕ کَتھ چھَکھ تُلان؟ ہے، سُلہٕ جمعہ، ژٕ کَتھ چھَکھ تُلان؟ ہے، سُلہٕ جمعہ۔ یِمو جواب۔ کیٛاہ حظ؟ ہے، مےٚ ہا بخٕش زِ۔ وَلہٕ حظ سہل۔ مےٚ دیٖزِ معٲفی۔ ژےٚ حظ کوٚرُتھ مےٚ سۭتۍ، وۄنۍ گوٚو ژےٚ دیُتُے خۄدایَن سزا۔ نہ، نہ۔ مےٚ چُترے ناو۔ نہ، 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 نہ۔ ہے، مےٚ اوس سہلابہِ ناپا۔ وَلہٕ حظ کیٛاہ سہل۔ درٛاو بہٕ کیٛاہ کَرَس؟ لگان ما سُہ یا؟ ہے، دوٚپمَے، مےٚ کھیٚیو حرام۔ ژھیٚٹۍ پَلٮ۪ن پٮ۪ٹھ اوس یہِ پَلان بِچارٕ، مےٚ کھیوٚو أمۍ سُنٛد حق۔ واے خۄدایا، آز کیٛاہ گوٚو؟ آز پیوٚو خۄجہِ صٲب سادس۔ کیٛاہ چھُ أمۍ غریٖبن سۭتۍ ظُلُم کوٚرمُت؟ غریٖبن سۭتۍ ظُلُم زانٛہہ۔ ہے، سُلہٕ جوا۔ کیٛاہ حظ؟ ہے، وۄنۍ ہا وَنے اکھ کَتھ لاسٹَس۔ وَن حظ۔ وۄنۍ ہا دیٖزِ مےٚ معٲفی۔ وَلہٕ حظ، سہل۔ وۄنۍ ہا بخٕش زِ مےٚ۔ خۄدایَس۔ وۄنۍ ہا کَرے ژےٚ بہٕ مدد کینٛہہ۔ اگر بہٕ بچوسَے۔ اہن حظ۔ کٲنٛسہِ ہِنٛدِ دۄیہِ خٲرٕ۔ ہے، خۄداے تھٲیِن حظ زِندٕ۔ بلایا لگے، وۄتھ نٮ۪مازا پرو، وۄنۍ نہ کر نہٕ غلطی زانٛہہ۔ وَلہٕ حظ، سہل۔ ہے، وۄنۍ ہا چھُس کران کڑان تھپھ۔ وَلہٕ حظ۔ سٲلِمن باین چھُس بہٕ وَنان ہمیشہِ خٲطرٕ کہِ حل حل کھیٚیِو، حل حل کمٲیِو، نیک صوٗرت پٔکِو، نیک نیت پٔکِو، زانٛہہ مہٕ کٔرِو غلط۔ غلطس چھُ غلط نتیٖجہٕ، اصلس چھُ اصل نتیٖجہٕ۔ بہٕ چھُس وَنان، اگرے حرام پیٚیہِ پہاڑس پٮ۪ٹھ، سُہ گژھِ اَنُن نکھس پٮ۪ٹھ، ترٛاوُن گژھِ گرِ کُٹھِس منٛز۔ کیٛازِ؟ بہٕ چھُس وَنان، ییٚمۍ کھیوٚو حرام، تٔمۍ کوٚر آرام۔ ییٚمۍ کھیوٚو حل حل، سُہ موٗد فی الحال۔ اَتھ حرامس چھےٚ برکت تہِ۔ یہِ ییٚتہِ لوٚبمَے تی چھی راوان، لُکہٕ ہُنٛد آسُن چھی منٛدچھاوان۔ دم دِتھ دُگل لال زَن کھالا، سۄنہٕ سُنٛد میڈل ترٛاوان چھُ۔ دوستو، میون کُن گٔژھۍزیو نہٕ کینٛہہ، یہِ نۄمو ووٚن، یہِ چھُ بہتریٖن، اصل چھِ وَنان یِمَے۔ دوستو، بیٚیہِ گژھِ سٲنِس پروگرامَس لایک کَرُن، شیئر کَرُن، بیٚیہِ کَرٕنۍ کمنٹ۔ ہے، مےٚ دوٚپ بہٕ شۄنٛگہٕ، یِمو دیُت نہٕ شۄنٛگنہٕ کینٛہہ۔ بیٚیہِ گژھِ کَرُن سبسکرایب تہِ۔ اَدٕ حظ۔ تَتھ منٛز چھُ قرآن، آ۔ تَمہِ کُے قسم چھے نہٕ مےٚ پَیی ژےٚ کوٚت چھُے گژھُن۔ ہاں؟ آ، بِلکُل۔ مےٚ وَنے ژےٚ بدل۔ نہ، مہ وَن۔ دَپُس کیٛاہ، یہِ وَن سا، بشیر احمد، بشیر احمد، بشیر احمد۔ بشیر احمد۔ بہٕ فِکرِ۔ کیٛاہ؟